السلام علیکم کُشلہٕ صٲب۔ وعلیکم السلام، کیٛاہ حال حسن بٹوو، خٲر چھو؟ ٹھیٖک، تُہۍ چھِو کُشلہٕ صٲب ٹھیٖک؟ بس ہو ٹھیٖک ہو۔ اَتہِ دِہَکھ رۄپیہِ 20، گرِ آم پوٚژھ، تٔمِس دِمہٕ ہا چاے، ژوٚٹُے چھَن۔ ژٕ اوسُکھ ہر ساتہٕ بیٚچھنَس پٮ۪ٹھٕے۔ ہتو کر کیٛاہ، ژےٚ پَے چھے۔ بوٚڑ لوٹھ۔ ژےٚ پَے چھے لگیا۔ سٕژن چھے نا، بہٕ دِمہٕ ہا یَتھ ٹیپ گرٕ تام۔ ژےٚ پَے چھے لگیا، اَسہِ چھِ کھٮ۪وان یِم زٔمیٖندار پونٛسہٕ، گژھان چھِ موٚزوٗرۍ، اَدٕ با پَتہٕ چھا تِم دِوان رٮ۪تَس کینٛہہ تَتہِ؟ چھُنا صلاح، ژٕ کَرٮ۪کھ کٲم، ژٕ وۄتھ الیکشنس۔ تو اُتنہِ بلاے توٚت تبیل چھِ بلاے حسن بٔٹوٕ۔ ژٕ نا لگکھ، ژٕ نا لگکھ۔ تہٕ ژےٚ زران چھے، ژٕ کٔمۍ سٕنٛدۍ بلاے لگکھ؟ ژٕ کر کٲم، ژٕ وۄتھ الیکشنس۔ ہتو، اورٕ کُس ترٛایَم ووٹ الیکشنس؟ وۄتھٕ بہٕ، ژٕ چھُکھ ییٚتی دِوان پھُسہٕ دٲرِتھ آسمانس، اورٕ کُس ترٛایَم ووٹ؟ بہٕ کڑے وۄنۍ ڈوٗنۍ ییٚمہِ چھاتہٕ لورِ سۭتۍ۔ ژےٚ کٔژ شُرۍ چھی؟ ژےٚ چھی 24 کِنہٕ 34 شُرۍ چھی ژےٚ پانسٕے نیٚچی۔ تَتہِ چھُنہٕ حِسابٕے یِوان۔ ژےٚ چھُتھو یُتُے بوٗزمُت؟ نو، مےٚ چھُ یِژٕے ہن بوٗزمُت۔ تو، اَسہِ توٚر اوترٕ گورمنٹ کہِ طرفہٕ ہُہ انعام بوٗزتھا؟ تِمن اوس باسیومُت سون مکان یہِ پرٛیویٹ سکوٗل۔ دوٚپُکھ، ییٖژ پاپلیشن چھوا تۄہہِ اَتہِ؟ Private school? اَدٕ کیٛاہ؟ دوٚپُکھ، ییٖژ پاپلیشن چھےٚ، ییٖتۍ شُرۍ چھا تران؟ مےٚ بینچ تِمن دِتِکھ۔ ہاو؟ بینچ، ٹرنچ، سورُے دیُت تِمو تورے۔ بوٗزتھا، کِتاب، کاپیہِ۔ گوٚو، نہ، تو اَصٕل۔ ژٕ چھُکھ وَنان وۄنۍ 30۔ چھُو ژٕ سٲرسٕے بلاے۔ ژٕ چھُکھ وَنان 30۔ ژےٚ چھو پَتہ مےٚ کۭتیٛاہ چھِ؟ مےٚ چھِ گژھان ییٚمہِ سُہ ؤسِتھ چھُنہٕ آسان ژوٗنٛٹھٮ۪ن کینٛہہ تام۔ راڈ۔ راڈ پٮ۪ٹھ چھُ مےٚ گژھان سٹارٹ ہور اے گریڈَس تام۔ راڈ اکھ نمبر، زٕ نمبر، یِمو بیٚیہِ ژےٚ کینٛہہ تام، لٲجِتھ کینٛہہ تام۔ گٲڑۍ زَن چلاوٕنۍ ترٛےٚ نمبر ٹاپ گِیَر، بوز یورُک، ژھٕن سٲرسٕے بلاے۔ ژےٚ چھُے اکھ محلہٕ گری الیکشنس وۄتھنہٕ خٲطرٕ۔ ہُمن منٛز چھُم شُرٮ۪ن، شُرٮ۪ن ما چھُم ووٹ؟ نتہٕ آسہٕ ہا بہٕ سی ایم پانے۔ نو، ادٕ بہٕ آسہٕ ہا پرٛدھان منتری۔ پرٛدھان منتری نا، یو نو، یُتھ نو اورٕ تہِ ژھٕنکھ وۄنۍ پرٛدھان منتری۔ یو دوٚپمَے ژٕ کر کٲم، ژٕ وۄتھ الیکشنس، بہٕ چھُسے ژےٚ سۭتۍ۔ ژٕ چھُکھا سۭتۍ؟ بِلکُل، مگر پانہٕ یِمے نہٕ کینٛہہ، نفر تھاونے پنُن ژےٚ لرِ، تِکیازِ ژےٚ چھے پَیی مےٚ چھُنو یہِ فیل۔ ہتا ژےٚ اوٚنُے اوترٕ پانہٕ، ژٕ اوسُکھ نا ایس پی او، یہِ اوٚنُے تِمو ژرٛۄٹھ، بوٗزتھا، ہُمو اَپٲرۍ مےٚ تہٕ یہِ چھُکھا وۄنۍ مےٚ تُلان۔ یہِ بھائی وۄنۍ ٹاس بٔرِتھ، یہِ حظ چھُ بدل فیل، یہِ نا دیُت تٔمۍ ژرٛۄٹھ، وۄتھ تھوٚد، وۄتھ، وۄتھ نیر۔ اچھا، بہٕ نیرے۔ فیل، نیر، نیر، کر تیٲری، بوٚٹوٕ حظ تھٲیِو چِناو نِشان۔ ژٕ ما چھاتہٕ سنبھالنہِ آسان، بہٕ ہا تھاو بٔٹوَے۔ نیر یپٲرۍ، نیر یپٲرۍ۔ بھائی میانہِ پُشراو ذاتس، ووٹ تراو سٲنِس کھاتس۔ ضروٗر، ضروٗر۔ السلام علیکم۔ وعلیکم السلام۔ بہٕ چھُس ہُمۍ۔ کُشلہٕ صٲبن سۭتۍ؟ آ، کُشلہٕ صٲبن سۭتۍ۔ تٔمِس آو نہٕ تَتہِ بیٚیہِ کِہیٖنۍ اَتھِ۔ کیٛازِ؟ زَن سوٗزُن کَمہٕ ترٛوڈ۔ ژےٚ چھُے باسان بہٕ راڈ مال؟ تو راڈو، اَدٕ کیٛاہ چھُکھ؟ بہٕ ہسا چھُس اے گریڈ، مےٚ ورٲے زینہِ نہٕ الیکشن ییٚتہِ کانٛہہ۔ مےٚ چھِ سارے ٹرٛکہٕ پتہ۔ اگر نہٕ یِم کٔشیٖرِ ہِنٛدۍ، وٕنکٮ۪ن چھِنہ دَپان یِم کٔشیٖرِ ہِنٛدۍ أسۍ ترٛاوو نہٕ ووٹ پوٹ کینٛہہ۔ تیٚلہِ کَپٲرۍ چھِ یِم ایم ایل اے تہٕ پنچایت الیکشن تہٕ بیٚیہِ سی ایم، پی ایم، یِم کَپٲرۍ چھِ بَنان؟ یِمو چھِ ترٛاوان پَتہٕ ژوٗرِ ژوٗرِ۔ اَکھ کَتھ وَنَے، اگر سونُے ہوت خاندان کرِ نو بایکاٹ، تہٕ اورے ٹوٹل پٮ۪ن 14 ووٹ، ییٚتہِ کیٛاہ ہاو سونُے ہوت گرٕ چھُ یَتھ محلس۔ نو، مےٚ چھُنہ پتہ، 154 ووٹ چھِ ژےٚ گری۔ تی تہٕ وَن تہٕ پانے۔ وۄنۍ چھیو کینٛہہ ٹرٛکا پتہ یہِ ہتو ٹرٛک، تَوَے، تَوَے کوٚر مےٚ نا آلو، ژٕے اوٚن مےٚ اَوَے یارٕ۔ مےٚ چھِ تِژھ ٹرٛک پتہ، بہٕ ہاوَے کیٛاہ چھُ کرُن۔ یِم چھِ گژھان کتھ پٮ۪ٹھ؟ کُنی پٮ۪ٹھ نا، فٲنی فانس پٮ۪ٹھ مٔکٕرۍ۔ نیروا؟ اَوا، وۄتھ۔ بہٕ ہاوَے ژےٚ لایِو ایگزامپل، ہاں؟ ہتو، ییٚتہِ نہٕ پٲزار پایہِ ہم۔ تہٕ ژےٚ کیٛاہ گوٚوُے؟ وۄتھ تیٚلہِ نیرو۔ نیروا؟ Boycott, boycott. Election boycott. Boycott, boycott. Election boycott. یُس یہِ نفر چھُنو، وۄنۍ ہاوَے ژےٚ بہٕ یہِ کِتھ پٲٹھۍ کَرُن أسۍ مٔکٕرۍ۔ اہن، اَوا، اَوا۔ تَگہِ یہِ مٔکٕرۍ کَرُن؟ او، ژٕ ہاو کَرِہَن پانے، تیٚلہِ کَتھ کیُتھ اوٚنُکھ ژٕ مےٚ؟ تیٚلہِ کَتھ بَنیوکھ ایم ایل اے، بہٕ ہا ترٛاوَے شاٹ۔ تیٚلہِ کَتھ کیُتھ اوٚن مےٚ کَمہٕ ٹھیلہ، پَکھ کُن۔ پَکو۔ ہم۔ ژھۄپہٕ، اکھ منٹ کر۔ ژٕ وَن تہٕ مےٚ، ووٹا پوٹا کس ترٛایَکھ؟ ہے، بہٕ نہ سا چھُس ووٹے ترٛاوان، کس ترٛاوٕ؟ کیٛازِ، اَسہِ ترٛایَکھ نا؟ ہے، اَسہِ چھُ پگاہ تہِ آزٲدی نِنۍ، کٲلۍ کٮ۪تھ تہِ آزٲدی نِنۍ۔ تہٕ بیکلا، ژٕ چھُکھ زارے لاگان بیکل۔ أسۍ دِمہوے چیٖزا اکھ، مےٚ باسان تَمہِ سۭتۍ ترٛایَکھ ژٕ۔ چھُ کیٛاہ چیٖزا؟ چِنٛگمو۔ ہے، بِلکُل ہسا، ہے، بہٕ ہسا ترٛاوٕ ووٹ۔ ترٛایَکھا؟ ہے، چِنٛگم ہسا روٚٹ، بہٕ کیٛازِ ترٛاوٕ نہٕ ووٹ؟ عمر جلی دیُتُے۔ بوز، خاندانُک خاندان چھُ یہِ، یہِ چھُ چِنٛگم، یہِ چھُ واریاہ درٛوگ یِوان۔ ہے، بہٕ ہسا ترٛاوٕ، مےٚ ہسا چھِ پانٛژھ نیٚچی، تِم تہِ ہسا ترٛاوناوَکھ ییٚمہِ سۭتۍ۔ دِکرٮ۪کھ بٔٹوٕ صٲب زِندہ باد۔ بٔٹوٕ صٲب زِندہ باد۔ بٔٹوٕ صٲب زِندہ باد۔ ژھۄپہٕ کر وۄنۍ، لوٚگ یو نار گرس، مگر وۄنۍ چھِنہٕ برونٛٹھ کُن تہِ نفری اَنٕنۍ سٲری۔ ہے، بِلکُل، بہٕ ہسا اَنکھ رِشتہٕ دار تہِ ہسا اَنکھ بہٕ، ژٕ ما سا چھُکھ بیکل۔ رِشتہٕ دار، پِستہٕ دار، کباب دار تہِ أنۍزٮ۪کھ۔ ہے، بِلکُل، ہے، چانہِ کھوتَے چھا؟ چھاتہِ وِزِ زورٕ زورٕ ٹاس، ایم ایل اے آسہِ تَمہِ برونٛٹھٕے سَٹکیومُت۔ وۄنۍ چھِ أسۍ أکِس جایہِ ریلی رَژھ کھنٛڈ نا، أسۍ نیرو، ہاں؟ ہے، بِلکُل، ہے، بہٕ تہِ ما یِمہٕ ریلی منٛز؟ اَدٕ کَتھ مول یی یا؟ ہے، ژٕ چھُکھ تَمہِ دۄہ ڈرایور، یہِ ہسا ژٕ چھُکھ ڈرایور، ژٕ چھُکھ تَمہِ دۄہ فرنٛٹ۔ پٔکِو تیٚلہِ، پٔکِو تیٚلہِ، نیرو، پٔکِو۔ نیرو، نیرو۔ کالے کٔڑِو۔ السلام علیکم میانیو ٹاٹھیو لُکو۔ وعلیکم السلام۔ کر تقریر، ژیر گوٚو، مۄنے ہوت کرکھو۔ گۄڈٕنِکہِ لٹہِ ترٛوو نہٕ مال کٲنٛسہِ۔ السلام علیکم میانیو ٹاٹھیو لُکو۔ تُہۍ چھو پَیی حالات چھِ سٮ۪ٹھاہ ناس تراس۔ تَمہِ پتہٕ تہِ گوٚوُس بہٕ تۄہہِ برونٛٹھ کنہِ الف ہیوٗ کھڑا۔ بہٕ ووتھُس جناب بٹوٕ صٲب زِندہ باد۔ بہٕ ووتھُس الیکشنس تَمہِ پتہٕ تہِ تُہنٛدِ بٹوٕ صٲب زِندہ باد۔ رۄپیو روٚستُے بٹوٕ صٲب، تَلو اکھ منٹ کٔرِو۔ تُہۍ چھو پَیی۔ بَٹوٕ صٲب زِندہ باد۔ بَٹوٕ صٲب ژھٕنِو ترٛٹھ۔ ووٚتھُس بہٕ اِلیکشَنَس تُہٕنٛدِ مۄکھٕ۔ بَٹوٕ صٲب زِندہ باد۔ تو کَمہٕ ٹھیلہ، بَٹوٕ شام، بَٹوٕ شام، دِکھ نہٕ وَننہٕ یِمَن کینٛہہ۔ بہٕ گِنٛدٕے نہٕ۔ نیرٕ ژٕ، نیرٕ۔ تو دِ مےٚ مال واپس۔ یِہوٚے سوٗزیو تھو۔ دِ مےٚ مال واپس۔ تَلو پَتہٕ ہا دِمَے رۄپیہِ 50 گرِ۔ دِ تیٚلہِ مےٚ دِنہٕ کرٛٮ۪کہٕ۔ وۄنۍ ڈوٚم تو۔ دِو، دِو کرٛٮ۪کہٕ حالا۔ تہٕ تُہۍ چھو بَٹوٕ صٲب زِندہ باد۔ وۄنۍ دوٚد یو خانہٕ، کانو کٔڑیو۔ پَتہٕ کَرو ریلی کینسل۔ ریلی کینسل، پگاہ نہٕ کینٛہہ، کٲلۍ کٮ۪تھ وٲتۍ أسۍ۔ مِلے نہ مِلیں گے، مےٚ تہِ اوس شعر وَنُن، سُہ وَنو بیٚیہِ ساتہٕ۔ ییٚلہِ بہٕ زینہٕ، اگر زیوٗنُم، تیٚلہِ وٕچھہوم نہٕ زانٛہہ۔ تھٲیِو وٕچھتھٕے۔ اَسہِ چھُ گژھُن فارم بَرنہِ بَبَس۔ آ، أسۍ بَرو فارم، دۄیہِ خٲر کٔرۍزیو۔ تہٕ أسۍ نیرو۔ اَوا۔ پٔکِو نیرو۔ کُشنہٕ صٲب، تُہۍ تہِ نیٖروا کِنہٕ نِندٕر کھٔژوٕ؟ نیٖرِو تُہۍ، نیٖرِو، بہٕ شۄنٛگہٕ مِنٹَن۔ اچھا، شۄنٛگ، شۄنٛگ، پَکھ أسۍ نیرو۔ تو مِلہِ ہوکا، یہِ کوٚت گوٚو؟ ہے، فارم بَرنہِ گٔیاو اورَے، نوٚنُے چھُنہٕ۔ یِمو بوٚرُکھ پانَے کُنہِ دٲرَس پٲرَس منٛز۔ بَروسہٕ کیٛاہ چھُ؟ بَٹوٕ صٲب! اَسہِ ژھٕنیو نَبہٕ ترٛٹھ، بَٹوٕ صٲب، بَٹوٕ صٲب۔ پٔکِو۔ بوٚرتھو فارم؟ آ، آ، مولہٕ لوٚگُن نوکری۔ مُبارک ہو چھُے۔ پٔکِو۔ پٔکِو نیرو گرٕ۔ توتہِ زیوٗن یہِ الیکشن نوٚو۔ تو الیکشن ناو زیوٗنُے، وُنیو بوٚر فارمٕے۔ یہِ دِژٕے تِمو تَتھ چِٹھۍ۔ خاصرو پھاٹنایہِ۔ ژٕ کیٛاہ پَرکھ کرٛہنہِ ماز پَنُن؟ وَلہٕ بہٕ ہا پَرٕ۔ دیُن پٔرِتھ۔ یہِ آسٮ۪کھ سوٗزمٕژ یِہوٚے اَسہِ سۭتۍ کَر وۄنۍ کَمپرومایزیشن۔ ہے، کیٛاہ سا گوٚو یہِ؟ یَتھ مو میجِک ویجِک کینٛہہ۔ کُس ووت الیکشنس؟ ییٚتہِ کُس ووت الیکشنس؟ موسا، موسا۔ موسا، موسا۔ ذاکر موسا۔ موسا، موسا۔ ذاکر موسا۔ ترٛٲیِو چپنہِ مال۔ موسا، موسا۔ یہِ تھاوو کھٔٹتھٕے۔ اوا، اوا۔ تو بچاو پان۔ بچاو پان۔ اگر یورٕ آوُے کانٛہہ، دٔپزٮ۪س تِم ؤتھۍ نہٕ، ییٚتہِ ووت نہٕ کٕہٕنۍ الیکشنس۔ دٔپزٮ۪س ییٚتہِ چھِ مٲشی۔ نیرو وٕنکٮ۪ن۔ او، ژٔلِو، ژٔلِو۔ وۄنۍ کُس بچاے؟ تو بس، بہٕ لوٚگُس نا تاونس، تو لوگہوس نا تُہی۔ تو وۄنۍ چھُے بناوُن ویٖڈیو۔ سُہ چھُ دیُن نیٹس، دپان چھُ یِمن مےٚ گٔے معٲفی۔ اہن بناو تو، مہربٲنی کر، سُہ کُچلہٕ گوٚژھ مےٚ اَتھِ یُن۔ وَن ژٕ۔ السلام علیکم، ہے مےٚ حظ دیٖزیو معٲفی، ہے بہٕ حظ تُلہِ آز بیٚیہِ یہِ الیکشنس، ہے میٲنۍ نَے چھَنہٕ سۄ ذِکرٕے بہٕ وۄتھٕ الیکشنس۔ تہٕ نہ، یِتھ کٔنۍ چھِ تران بِہٲرۍ یور موٚزوٗرۍ کرنہِ، وۄنۍ ترٕ بٕے بِہار، بوٗزوا، مےٚ کوٚر تِمن صُبحٲے فون، باقٕے مےٚ دیٖزیو معٲفی، مےٚ گٔیے غلطی، وۄنۍ وۄتھٕ نہٕ أزکہِ پٮ۪ٹھ الیکشن، امیُک ناو کرٕ نہٕ کُنہِ جایہِ، بہٕ وۄتھٕ ہا الیکشنس، نارٕ ترٛٹھ پیٚیہِ ہا گرس، بے زُو بچوو، سُہ گوٚو واریاہ۔ باقٕے اَپٲرۍ مٮ۪ن تہِ چھُس وَنان، بایو معٲفی دیٖزیو، مےٚ گٔیے غلطی۔ تُلِو لگے۔ وۄنۍ وۄتھکھ نہٕ ژٕ الیکشنس وۄنۍ کینٛہہ۔ نہ حظ، نہ حظ، سۄ گٔیے غلطی۔ ناو وَن پَنُن۔ مےٚ حظ ناو بٔٹوٕ صٲب۔ بٔٹوٕ صٲب نہٕ کینٛہہ، أزکہِ پٮ۪ٹھ چھُکھ ژٕ ژھوٚرُے بٔٹوٕ ژھیوٚنمُت۔ نہ حظ، بہٕ اوسُس گۄڈٕنِکہِ پٮ۪ٹھَے ژھیوٚنمُتُے بٔٹوٕ تہٕ وُنہِ تہِ چھُس وۄنۍ بٔٹوَے، وۄنۍ کَرِ ہَم تٕرٕ بٔٹوٕ صٲب۔ اَتھ سۭتۍ ٲسۍ أسۍ تہِ شموٗل أمِس سۭتۍ، اَسہِ تہِ دیٖزیو معٲفی، کالہٕ کاژرا پَکہٕ۔ بیٚیہِ چھُ اَسہِ بیٛاکھ کُچلہٕ، تٔمِس چھِ زنٛگ وٕنکٮ۪ن بِہتھٕے تہٕ تٔمِس آو اَمہِ برونٛٹھٕے، سُہ اوس SPO، تہٕ وۄنۍ چھُ سُہ تہِ بِہتھٕے، اس لیے تٔمِس تہِ دیٖزیو وۄنۍ معٲفی، وۄنۍ کیٛاہ کَرو؟ اَسہِ دیٖزیو غلطی۔ ہے، غلطی گٔے غلطی، واللہ۔ تُہۍ، او، لگیو۔ کَتہِ ؤنِتھ لگیو ؤنِتھ۔ السلام علیکم میانیو ٹاٹھیو لُکو۔ وعلیکم السلام۔ او، لگیو۔ یہِ ترٛاو تہٕ مالٕے۔ لگیو ؤنِتھ۔ کر، کر تقریر جلدی۔ تُہۍ چھو پَیی، حالات چھِ بٹوٕ صٲب زِندہ باد۔ حالات چھِ سٮ۪ٹھاہ ناس ترٛاس۔ بٹوٕ صٲب زِندہ باد۔ حالات چھِ سٮ۪ٹھاہ ناس ترٛاس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ یہِ کَتہِ حظ أنِتھ مال؟ ژوٗرِ۔ وَلہٕ وۄنۍ مال أنِکھ توتہِ۔ السلام علیکم میانیو ٹاٹھیو لُکو، تُہۍ چھو پَیی۔ بٹوٕ صٲب زِندہ باد۔ تُہۍ چھو پَیی حالات چھِ سٮ۪ٹھاہ ناس ترٛاس۔ بٹوٕ صٲب زِندہ باد۔ حالات چھِ سٮ۪ٹھاہ ناس ترٛاس۔ وٕچھوٕ تۄہہِ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید زِ یہِ آسِوٕ تۄہہِ واریاہ پسنٛد آمُت۔ بیٚیہِ چھو تۄہہِ پَیی کَتھ سختی منٛز چھُ پٮ۪وان اَسہِ ویٖڈیو بَناوُن۔ أمِس ٲس نہٕ وَنان سۄسراے کَرٕنۍ، تُہٕنٛدِ دُعا سۭتۍ گوٚو یہِ یوٗتاہ ٹھیٖک جلدی۔ اِنشاء اللہ چھِ اَسہِ برونٛٹھ کُن تہِ اُمید، تُہۍ کٔرِو بیٚیہِ دُعا۔ تہٕ بیٚیہِ چھُ یہِ ویٖڈیو آز کٔرۍزیو ییٚمہِ موٗجوٗب شِیر۔ تُہۍ چھو پَے کَتھ سختی منٛز بَنوو اَسہِ۔ لایِک، شِیر، کومٮ۪نٛٹ کٔرۍزیو ضروٗر۔ بیٚیہِ سبسکرایب تہِ۔ باقٕے اللہ۔